اگر کانٛہہ کمزوری آسہِ کانٛہہ انسان کٲنٛسہِ انسان سٕنٛز وٕچھان، مسلمان سٕنٛز وٕچھان، یہِ گژھِ اتھ پردٕ پوشی کرن وول بنُن۔ مگر مسلمانو، اگر أسۍ تہِ سونٛچو، اسہِ کٕمن آسہِ پردٕ کوٚرمُت وٕنیُک تام؟ کُنہِ دۄہ گژھِ کالچن موبایل تھاوُن اَنٛد کُن، پتہٕ گژھِ سونٛچُن، پتہٕ گژھِ تُلٕنۍ کاپی تہٕ پین، پتہٕ گژھِ سونٛچُن، مےٚ کٔمِس کٔمِس چھُ وٕنیُک تام پردٕ کوٚرمُت، ییٚمہِ سٕنٛز مےٚ غلطی ٲس پتہ، ییٚمہِ سُنٛد مےٚ عٲب اوس پتہ، مےٚ چھا تٔمِس پردٕ کوٚرمُتُے کِنہٕ نہٕ؟ سونٛچُن گژھِ۔ مےٚ باسان، اکھ سیٖریل تہِ ہیٚکہِ نہٕ کھٔسِتھ کاپیہِ، مےٚ باسان مُشکِلٕے چھُ۔ کیٛازِ؟ اَسہِ چھُنہٕ شرٛپان توٚتام کینٛہہ۔ اگر أسۍ کٲنٛسہِ مُسلمان سُنٛد عٲب آسہِ پتہ، عام مُسلمان، کیٛازِ؟ من ستر مسلما سترہ اللہ یوم القیامہ، یا من ستر مسلما سترہ اللہ فی الدنیا والآخرہ۔ نبی کریم صلی اللہ علیہ وسلم کوٚر بیان صحیح مسلم کہِ حوالہٕ۔ فرمووُکھ، یُس تہِ کٲنٛسہِ مُسلمانس، ستر مسلما نکرہ، عام مُسلمانس کرِ نا پردٕ پوشی، اللہ اکبر، تٔمِس کرِ پردٕ پوشی قیامتس اندر حضرت اللہ جل وعلا۔ اور پتہٕ فرمووُکھ بیٚیہِ جایہِ، تٔمِس کرِ دُنیاہس اندر تہِ پردٕ پوشی اور ٲخرتس اندر تہِ کرِ تٔمِس پردٕ پوشی حضرت اللہ جل وعلا۔ مُسلمانو، وۄنۍ سونٛچو أسۍ، وۄنۍ کرو أسۍ کوٗشِش، وۄنۍ لیکھو أسۍ، اما ییٖتیٛاہ مےٚ عٲب ٲسۍ لُکن ہٕنٛدۍ پتہ، باین بیٚنٮ۪ن ہٕنٛدۍ، یارن دوستن ہٕنٛدۍ، مُسلمانن ہٕنٛدۍ، غٲر مُسلمن ہٕنٛدۍ، ییٖتیٛاہن ہٕنٛدۍ مےٚ عٲب ٲسۍ پتہ، کیٛاہ مےٚ چھا کُنہِ پردٕ کوٚرمُت وٕنیُک تام؟ مےٚ چھا خاندارنہِ تھوٚمُت وٕنیُک تام وننَے؟ مےٚ چھا لوٗکن تھوٚمُت پینٛجہِ پٮ۪ٹھ وٕنیُک تام وننَے؟ ڈرینہِ پٮ۪ٹھ چھا مےٚ تھٲومٕژ محفل لگاونَے وٕنہِ؟ محفل گرماونَے وٕنہِ؟ پھلٲنۍ تہٕ فِستٲنۍ چھُ بے عزت کرُن۔ اللہ رب العزت بچٲوِن۔ گوٚو مُسلمانو، اسہِ آو تاکید کرنہٕ کہِ مُسلمان آسہِ مُسلمان بٲے سٕنٛزن غلطین پٮ۪ٹھ پردٕ پوشی کران۔ اگر یہِ یژھان چھُ کہِ میانٮ۪ن غلطین گژھِ پردٕ پوشی کرُن دُنیاہس اندر تہِ، ٲخرتس اندر تہِ، پگاہ ذاتِ ذوالجلال حضرت اللہ جل وعلا، تیٚلہِ چھُ یہِ وصف پانس اندر پٲدٕ کرنٕچ کوٗشش کرُن، تیٚلہِ چھُ بنُن بُردبار دُنیاہس اندر، تیٚلہِ چھِ یِم عٲب شرٛپراونٕچ کوٗشش کرٕنۍ۔ مگر أسۍ چھِ بعض اوقات ونان، ہُہ اَدٕ کیٛاہ، پھلٲنِس یہِ پرابلم، وۄنۍ ووٚنُے مےٚ ژےٚ یوت، بیٚیہِ نا ؤنۍ زِ کٲنٛسہِ، سُہ وَنان پَتہٕ بیٚیِس، یہِ آسان ووتمُت خبر کور۔ پَتہٕ دَپان، مےٚ ووٚن نہٕ کٲنٛسہِ، تٔمِس وَنیٛاو مےٚ پننی جایہِ، ہَتو کیٛاہ چھُکھ کران؟ گوٚو مُسلمانو، اَسہِ پَزِ خیال تھاوُن، یہِ کٔمِس مُتعلِق آو وَننہٕ؟ مسلما، من ستر مسلما، عام مُسلمانَس، ییٚمِس نہٕ بظٲہِر سوسایٹی اندر زیادٕ سٹیٹس آسہِ، یہِ آسہِ عام مُسلمان، أمِس آو وننہٕ، تُہۍ کٔرۍزیو أمِس پردٕ پوشی۔ اللہ اکبر۔ مُسلمانو، یُس وۄنۍ وقتُک امام آسہِ، تٔمِس وٕچھو کمزوری، تٔمِس کیٛاہ کرو؟ مُسلمانو، یُس وۄنۍ مسجد ہُنٛد زیُٹھ آسہِ، تٔمِس وٕچھو کمزوری، تٔمِس کیٛاہ کرو؟ وَن پیجہِ پٮ۪ٹھ کٕنو تٔمۍ سُنٛد عزت۔ استغفر اللہ، استغفر اللہ۔ یُس وۄنۍ درسگاہس اندر ٹیٖچر آسہِ، تٔمِس کیٛاہ کرو اگر تٔمِس کمزوری ٲس؟ یا یُس زن کُنہِ جایہِ تہِ ٹیٖچر آسہِ، کُنہِ جایہِ آسہِ ذمہ دار، کُنہِ منصبس پٮ۪ٹھ آسہِ فٲیض، تٔمِس آسہِ کانٛہہ کمزوری، تٔمِس کیٛاہ کرو؟ لُکن نِش کرہون بدنام کِنہٕ پٔرسنلی ونہوس گۄڈٕنیتھ؟ نہ، تہِ کرو نہٕ أسۍ کینٛہہ، کیٛازِ اَسہِ چھُنہٕ شرٛپان پانے۔ اَسہِ یی نہٕ توٚتام، اَسہِ چھُ توٚتام رۄب کٔرِنۍ رحم یورٕ پھۄکھ کھسان، یوٚتام نہٕ أسۍ کٲنٛسہِ نتہٕ کٲنٛسہِ وَنو۔ گوٚو مُسلمانو، یُس وۄنۍ یَتھ منصبس پٮ۪ٹھ فٲیض آسہِ کُنہِ جایہِ، یُس وۄنۍ عالم آسہِ، تٔمِس گژھِ کُنہِ ساتہٕ کینٛہہ عٲب، کینٛہہ کمزوری وٕچھتھ ژےٚ، کانٛہہ غلطی گٔیَس، سُہ کروا سوشل میڈیاہس پٮ۪ٹھ نشر و اشاعت تمیُک؟ سُہ کرہو نا بے عزت؟ مُسلمانو، یُس گریُک خاندار آسہِ، أمِس چھِ 10 بٲژ، ٲٹھ بٲژ، پانٛژھ بٲژ آسان پانس انڈر، یہِ چھُنہٕ یِمن ہٮ۪کان وٲتِتھ۔ أمِس چھُ مُشکِل گژھان یِم سنبھالٕنۍ، أکسٕے پلیٹ فارمس پٮ۪ٹھ جمع کرٕنۍ۔ أمِس گژھِ نہٕ کمزوری ضروٗری، أمِس گژھِ کانٛہہ عٲب، کانٛہہ غلطی، یہِ کرہو نا بدنام؟ اللہ رب العزت بچٲوِن۔ یہِ گوٚو گرُک خاندار، یہِ گوٚو مسجد ہُنٛد امام، یہِ گوٚو اکھ طالب علم۔ أمِس چھُ کانٛہہ منصب، أمِس چھُ کانٛہہ حیثیت کائناتس اندر، سوسایٹی اندر، یہِ کرہو نا بدنام؟ ییٚلہِ زن آو من ستر مسلما، عام مُسلمانس کٔرِو پردٕ پوشی۔ ییٚمِس وۄنۍ رۄبن آسہِ کانٛہہ سٹیٹس دیُتمُت، رۄبن آسٮ۪س کانٛہہ منصب دیُتمُت، پتہٕ گژھٮ۪س کمزوری کانٛہہ تہٕ سُہ کرہو نا بدنام؟ مُسلمانو، یُس وۄنۍ حُکمرانسٕے آسہِ دۄہس راتس لیٚکہٕ ژاران، تٔمۍ سٕنٛدۍ عٲب آسہِ نشر و اشاعت تِمن ہُنٛد کران۔ مُسلمانو، عام مُسلمانس چھِ اَسہِ پردٕ پوشی کرنٕچ، آمٕژ تاکیٖد۔ أمِس ٲسۍزیو پردٕ پوشی کران۔ یُس وۄنۍ گریُک خاندار یہِ چھُ 10 زیُٹھ، دُنیاہَس منٛز ٲسۍزیو أمِس ستٕر کران، پردٕ پوشی کران۔ کیازِ؟ أمِس چھُ اہل و عیال واریاہ۔ مُسلمانو، یُس وۄنۍ 50 تہٕ 30 کرورن ہُنٛد آسہِ زیُٹھ، تٔمِس کوتاہ پزِ پردٕ پوشی کرٕنۍ؟ تتھ چھنہٕ دِلاتھٕے۔ أسۍ کیازِ چھِنہٕ سمجھان؟ کتہِ سمجھو؟ ییٚلہِ أسۍ پرٛٮ۪تھ دۄہ ڈرینہِ پٮ۪ٹھٕے بوٗز واز، اَسہِ بوٗز پرٛٮ۪تھ دۄہ ڈِسکسن منٛز ڈرینہِ پٮ۪ٹھ تہٕ وانہٕ پِنجن پٮ۪ٹھ پانہٕ ؤنۍ ڈِسکس۔ ژٕ کر آکھ سُلے نٮ۪ماز پرنہِ، ژٕ کر آکھ درسس، ژٕ ہیٚچھہاکھ کیٛاہ چھُ خٲر خٲہی۔ ژٕ چھُکھ یورٕ نیران، لاگان پھلانٮ۪ن تہٕ فِستانٮ۪ن لٮ۪کہٕ ژارنہِ۔ ہے، تٔمِس توٚگُے نہٕ، یہِ گوٚژھُس باسُن۔ تٔمِس اوس ہُتھ پٲٹھۍ کرُن، تٔمِس اوس یِتھ پٲٹھۍ کرُن۔ ہتو، تِم حالاتِ حاضرہ چھی ژےٚ نظرِ یِوان۔ اما پننٮ۪ن گرِکٮ۪ن ہٕنٛز حالاتِ حاضرہ تہِ تھاو ملحوظِ نظر، سۄ چھے نہٕ نظرِ کینٛہہ۔ نہ تور سنٮ۪کھ نہٕ کینٛہہ۔ تتٮ۪ن گٔے أچھ ٹُوِتھ۔ کیٛاہ چھُ اَسہِ گوٚمُت مُسلمانن؟ بہٕ چھُس نہٕ حقارت کٲنٛسہِ کران، واللہ، سمجھاونٕچ کوٗشِش کران شاگردانہ الفاظن اندر۔ اَسہِ کیٛاہ چھُ گوٚمُت؟ أسۍ چھِ واتان جلدی سٹیٹ کِس گورنمنٹس، حُکمرانس پٮ۪ٹھ، مُلکہٕ کِس حُکمرانس پٮ۪ٹھ۔ ییٚلہِ زن پردٕ پوشی اوس اَسہِ زیادٕ، پردٕ پوشی ہُنٛد اوس اَسہِ حُکم زیادٕ عام مُسلمانس۔ وۄنۍ یُس زیُٹھ آسہِ کُنہِ، تٔمِس گژھِ کوتٲہی، کمزوری۔ پتہٕ انو ہورٕ یورٕ ویٖڈیو پیٖڈیو سنبھٲلِتھ، وۄنۍ ہورٕ یورٕ ایڈِٹ ویڈِٹ کٔرِتھ تہٕ کرو نشر اشاعت تمِچ، کرہون بدنام۔ او، ژٕ نے چھُکھ گرِکٮ۪ن پانٛژن تہٕ ٲٹھن بٲژن پوشان۔ ژٕ چھُکھ دپان أمِس پزِ ہا ہُہ کرُن تہٕ أمِس پزِ ہا یہِ کرُن۔ ژٕ چھُکھ دپان حالاتِ حاضرہ چھُنہٕ وننٕے پھلٲنۍ تہٕ فِستٲنۍ۔ پننہِ گرِکۍ حالاتِ حاضرہ چھی مٔشِتھ، تتٮ۪ن چھِ أچھ ٹُوِتھ۔ رۄب کٔرِ رحم، تتٮ۪ن چھُکھ بے غٲرت بنان، مےٚ کٔرۍزیو معاف۔ تہِ تہِ تھٲیزِ خیال۔ مُسلمانو، نبی کریم صلی اللہ علیہ وسلم ہو کوٚر بیان۔ صحیح مسلم کہِ حوالہٕ فرمووُکھ، "ان اللہ یقول یوم القیامۃ، این المتحابون بجلالی الیوم اظلہم فی ظلی یوم لا ظل الا ظلی۔" اللہ اکبر۔ مُسلمانو، یہِ ستر پوشی چھِنہ مُسلمان بٲیِس کران، کٲنٛسہِ اِنسانس کران دُنیاہس اندر، تمہِ سۭتۍ چھُ دُنیاہس اندر تہِ پردٕ کران اللہ رب العزت، ٲخرتس اندر تہِ کرِ تٔمِس اللہ رب العزت پردٕ۔ اور یُس یہِ پانہٕ ؤنۍ ماے تہٕ محبت آسہِ کران، اللہ اکبر۔ فرموو کہِ اللہ رب العزت دی قیامتس اندر ناد، یا دی رۄب پانے یا دیایہِ فرشتس اتھِ ناد، ہے ؤلِو ؤلِو، کتہِ چھِو تِم لوٗکھ یِم دُنیاہس اندر ٲسِو پانہٕ ؤنۍ ماے تہٕ محبت کران؟ یا رۄب، کیازِ؟ آز دِمکھ پننہِ پردٕ پوشی اندر جاے۔ اللہ اکبر۔ ییٚمۍ پردٕ آسہِ کٲنٛسہِ کوٚرمُت دُنیاہس اندر، ییٚمۍ عٲبن آسہِ پردٕ کوٚرمُت، پتہ آسہِ أمِس چھُ ہُہ کمزوری، أمِس چھُ یہِ کمزوری، پرسنلی آسہِ نس ووٚنمُت، أمۍ آسہِ نہٕ یہِ بدنام کوٚرمُت۔ نہ، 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 نہ۔ أمِس آسہِ أمۍ سٕنٛز خٲر خٲہی ملحوظِ نظر۔ یہِ آسہِ دپان، نہ، اگر مےٚ چھُ رۄبن کینٛہہ ہدایت دیُتمُت، أمِس تہِ گژھِ میلُن۔ یہِ آسہِ بڑٕ رُت احسن کلام کران، حسنِ کلام سۭتۍ آسہِ أمِس یہِ سمجھاوان۔ اگر نہٕ تمہِ پتہٕ تہِ آسہِ یہِ سمجھان، یہِ آسہِ پردٕ کران، یہِ آسہِ أمِس سۭتۍ ماے تہٕ محبت تھاوان کہِ أمِس گوٚژھ نہٕ یہِ عٲب نال ولُن، أمِس گٔژھ یہِ کمزوری ژلٕنۍ۔ رۄب چھُس دپان، قیامتس اندر دِمے بہٕ ناد۔ کیازِ دِمے ناد؟ پننہِ پردٕ پوشی اندر، پننِس سایس اندر دِمے جاے، ییٚمہِ دۄہ نہٕ کٲنٛسہِ ہُنٛد سایہِ آسہِ، ماسِوایہِ حضرت اللہ جل وعلا۔ مُسلمانو، أسۍ کتہِ؟ أسۍ کتہِ؟ اَسہِ چھُ معموٗلی گژھان کینٛہہ ہورٕ یورٕ، تو تو میں میں۔ کُنہِ ساتہٕ آسان أسۍ جمٲژ اندر، کُنہِ ساتہٕ آسان کُنہِ آرگنایزیشنہِ اندر، کُنہِ ساتہٕ آسان ادارس اندر۔ معموٗلی گوٚو اورٕ یورٕ گڑبڑ پانہٕ ؤنۍ، تو تو میں میں، یا غلط فہمی چھِ بعض اوقات گژھان۔ بس أسۍ چھِ رشتے سورُے ژٹان، بس أسۍ چھِ پتہٕ لاگان پھلٲنۍ جایہِ تہٕ فِستٲنۍ جایہِ محفل سجاوٕنۍ۔ کمِچ؟ غٲبتٕچ محفل۔ بے عزت کران تٔمِس انسانس، مُسلمانس۔ اَسہِ آو وننہٕ، "وقولوا للناس حسنا"۔ ہو، ییٚمہِ زبٲنۍ ہُنٛد تھٲیزِ خیال۔ رُت کلام کٔرزِ مُسلمانن سۭتۍ، انسانن سۭتۍ۔ یُتھ نہٕ زیٚوِ سۭتۍ آسہِ نہٕ أمۍ سٕنٛدۍ فیٖلِنٛگٕز ہٲرٹ کَرِمَژ، جذبات یُتھ نہٕ آسہِ نہٕ مجروح کٔرمٕتۍ، نہ، اَتھ چھُ سٮ۪ٹھاہ زیادٕ ناپسنٛد کران حضرت اللہ جل وعلا۔ گوٚو مُسلمانو، یہِ اوس اَسہِ حُکُم، "وقولوا للناس حسنا"، کہِ لوٗکن سۭتۍ ٲسۍزیو بڑٕ احسن کلام کران، رٕتۍ پٲٹھۍ۔